موجی، بہٕ ہے پرٛژھٕ ہاے کَتھ اَکھ۔ خبر ژٕ دِکھا جواب، نہ دِکھا جواب۔ پرٛژھَے، مےٚ وَن تَے موجی کَتھ اَکھ۔ ابوٗ ہے پانہٕ زِنٛدٕ مٔزوٗرۍ کَران۔ تَمہِ پَتہٕ تہِ کِتھ کٲٹھۍ ہیٚکوکھ تُہۍ اَسہِ سکوٗل ترٛٲوِتھ؟ تُہۍ کِتھ کٲٹھۍ ہیٚکوٕ سانہِ خٲطرٕ وردی أنِتھ تہٕ بیٚیہِ سانہِ موٗجوٗب فیٖس بَرُن؟ تۄہہِ کَتہِ أنِو ییٖتیٛاہ پونٛسہٕ؟ ابوٗ ہے زِنۍ مٔزوٗرۍ کَران۔ ہتا لٔجیا موج یِمَن کَتھَن۔ میٛانہِ گوٚبرا، ژےٚ نہ چھے نہٕ پَے، ییٚتہِ پٮ۪ٹھ تُہۍ زٕ بارٕنۍ یَتھ گَرَس منٛز آیوٕ نا، اللہ تعالیٰ سٕنٛز رحمت تہِ آیہِ تۄہے سۭتۍ یَتھ گَرَس منٛز۔ بوزتھا، لٔج سا بَلاے۔ یَنہٕ پٮ۪ٹھ تُہۍ آیوٕ، تَتہِ پٮ۪ٹھ گوٚو پانَے ہُرٮ۪ر کاربارَس۔ اوٚتَن تام اگر کَم رقم اوس چٲنِس مٲلِس یِوان زِنۍ لٔکھرِ، وٕنکٮ۪س چھِ یِوان تَمہِ کھۄتہٕ ٹرٛپٕل۔ بوزتھا، یہِ چھُ اللہ تعالیٰ سُنٛد دیُن۔ تۄہہِ ٲسوٕ یور تٔمِس واتناوٕنۍ تہٕ وٲتنو۔ تۄہہِ سۭتۍ سۭتۍ أنِن برکت تہِ، برکت تہِ أنِن کاربارس منٛز۔ بوزتھا؟ دِیِو حظ کینٛہہ اللہ تعالیٰ سٕنٛدِس ناوس پٮ۪ٹھ۔ اللہ تعالیٰ سٕنٛدِس ناوس پٮ۪ٹھ دیٖتو کینٛہہ۔ اللہ تعالیٰ کٔرِنو عبدالآباد۔ دوٚپمو حظ، تَلہٕ حظ، مہربٲنی کٔرِتھ اللہ تعالیٰ سٕنٛدِس ناوس پٮ۪ٹھ دیٖتو مےٚ ترٛیشہِ گِلاس اکھ۔ بہٕ چَمہٕ ہا ترٛیشہِ گِلاس اکھ۔ ؤلِو حظ، بہٕ حظ اَنو، مہ حظ ہیٚیِو ٹٮ۪نشن۔ بِہِو حظ تُہۍ، بِہِو آرام سان، بہٕ حظ اَنو تۄہہِ ترٛیشہِ گِلاس۔ اللہ تعالیٰ کٔرِنو رِزقس منٛز برکت۔ البتہ گوٚبری، مےٚ وَن تہٕ، یِم شُرۍ زٕ کٕہٕنٛدۍ، یِم ییٚتھَس شُرۍ زٕ چھِ، یِم کٕہٕنٛدۍ شُرۍ چھِ؟ یِم حظ پنٛنی شُرۍ۔ بہٕ حظ چھَسَکھ موج۔ یِم حظ چھِ میٛٲنی شُرۍ۔ کیٛازِ حظ، کیٛاہ حظ دٔلیٖل، خٲرٕے چھا حظ؟ اہن حظ، آ، خٲرٕے حظ چھُ۔ تۄہہِ حظ چھُو سٮ۪ٹھاہ بوٚڑ قٕسمت چھُو تۄہہِ۔ اللہ تعالیٰ ہن چھُو تۄہہِ سٮ۪ٹھاہ بوٚڑ قٕسمت دیُتمُت۔ یِم تُہٕنٛدۍ یِم شُرۍ زٕ چھِ، یِم بٔڑِتھ حظ بَنَن یِم بادشاہ، یِم کَرَن حکوٗمت أکِس بٔڑِس شہرَس، کَرَن یِم حکوٗمت دۄنوَے۔ بوٗزوا؟ چلو، اللہ تعالیٰ کٔرِنو عبدالآباد۔ بِہِو رۄبَس حوالہٕ۔ دَپمو حظ، یہِ مےٚ تَمہِ ساتَن تۄہہِ ووٚنوُ، تہِ کوٚروُ تۄہہِ۔ البتہ دولت تہِ دِژمو، مگر وۄنۍ چھو تۄہہِ بیٛاکھ اَکھ کٲم، یۄس سٮ۪ٹھاہ ضروٗری چھِ۔ بوٗزوا؟ مےٚ دیٖتو تیُتھ کینٛہہ دَواہا أنِتھ، ییٚمہِ سۭتۍ بادشاہ پَتھٕے پَتھٕے گژھِ، ییٚمہِ سۭتۍ نہٕ سُہ وُترِتھ ہیٚکہِ بِلکُل تہِ کِہیٖنۍ۔ بوٗزوا؟ سُہ گوٚژھ دۄہ کھۄتہٕ دۄہ پَتھٕے گژھُن، تہٕ یۄس تہِ سلطنت چھِ، تَتھ پٮ۪ٹھ گٔژھٕس بہٕ حکوٗمت کَرٕنۍ، راج گٔژھٕس تَتھ پٮ۪ٹھ بہٕ کَرٕنۍ۔ بوٗزوا؟ میٛانہِ موٗجوٗب کٔرِو نہ یوٗتاہ تہِ کِہیٖنۍ، ییٖژاہ دولت ہَے دِژمو۔ دوٚپمو حظ، تُہۍ مہ حظ ہیٚیِو ٹٮ۪نشن۔ اہن حظ، تُہُنٛد حظ چھُ مےٚ پٮ۪ٹھ واریاہ بوٚڑ احسان۔ سُہ نہ حظ گژھِ مےٚ مٔشِتھ زٕہٕنۍ تہِ کِہیٖنۍ۔ بوٗزوا؟ تُہۍ مہ ہیٚیِو ٹٮ۪نشن کِہیٖنۍ۔ تُہۍ نیٖرِو رۄبَس حوالہٕ۔ بہٕ حظ واتناوہو تۄہہِ دوا توٗرۍ۔ بہٕ دِمو تۄہہِ تیُتھ دوا، ییٚمہِ سۭتۍ نہٕ بادشاہ بِلکُل تہِ وُترِ کِہیٖنۍ۔ نیٖرِو رۄبَس حوالہٕ۔ بہٕ یِمہٕ اکھ زٕ دۄہ گٔژھِتھ توٗرۍ۔ بادشاہ سلامت، مےٚ ؤنِو حظ کَتھ اَکھ۔ تُہٕنٛدۍ شُرۍ نہ حظ چھِنہٕ آز یَتھ محل خانَس منٛز نظرے گژھان۔ تِمَن حظ گوٚو واریاہ ٹایم۔ تِم نہ حظ چھِنہٕ نظرے گژھان یَتھ محل خانَس منٛز۔ تۄہہِ ووٚنوٕ نہٕ مےٚ تہِ کِہیٖنۍ زِ تُہٕنٛدۍ شُرۍ ٲخٕر چھِ کَتہِ۔ اہن حظ، بیٚیہِ حظ چھَم بیٛاکھ کَتھ سٮ۪ٹھاہ سَتاوان۔ اہن حظ، تۄہہِ حظ ٲسوٕ تِمَن شُرٮ۪ن ہٕنٛز فِکِر۔ وۄنۍ اگر تِمَن موج تہِ آیے، وۄنۍ اگر تۄہہِ بیٛاکھ نِکاح پَریو، مگر تَمہِ پَتہٕ تہِ وٕچھِو تُہۍ، تُہۍ چھِو آز بیٚیہِ تٔتھۍ حالَس پٮ۪ٹھ وٲتۍمٕتۍ۔ خٲرٕے چھا؟ اہن حظ، دٔلیٖل کیٛاہ؟ وزیٖر، دٔلیٖل چھَنہٕ بِلکُل تہِ کِہیٖنۍ۔ بہٕ چھُس ٹھیٖک، بس مےٚ چھُنہٕ من تھوڑا ٹھیٖک بِلکُل تہِ کِہیٖنۍ۔ شُرۍ حظ چھِ، تِم حظ سوزے مےٚ أکِس اِدارَس منٛز تعلیٖم حٲصِل کرنہٕ خٲطرٕ۔ بیٚیہِ کَتہِ آسَن؟ اہن حظ، بیٚیہِ کَتہِ آسَن؟ مےٚ نہ حظ چھُنہٕ دِل ڈَنٛجہِ بِلکُل تہِ کِہیٖنۍ۔ اَمے موٗجوٗب چھُس بہٕ آسان وۄنۍ کَمرَس منٛزٕے بِہِتھ۔ واے میٛانہِ خۄداے، کیٛاہ کوٚر مےٚ تِمَن شُرٮ۪ن دۄن سۭتۍ؟ أکِس وَرِ خانٛدارنہِ موٗجوٗب مارنٲے مےٚ پَنٕنۍ زٕ شُرۍ۔ واے میٛانہِ خۄداے، کوٗتاہ ظٲلِم چھُس بہٕ۔ میٛانہِ خۄداے، ژےٚ ٲسٕتھ مےٚ سلطنت عطا کٔرمٕژ، مگر بہٕ ہیوٚکُس نہٕ اکھ اصٕل حُکمران ہیوٚکُس نہٕ بہٕ بٔنِتھ بِلکُل تہِ کِہیٖنۍ۔ أکِس زنانہِ ہِنٛدِ خٲطرٕ، أکِس خاتوٗن ہِنٛدِ خٲطرٕ مارنٲے مےٚ پنٕنۍ زٕ اولاد، پنٕنۍ زٕ اولاد کرنٲے مےٚ قتل۔ واے میانہِ خۄداے، وۄنۍ چھُس بُتھِس دِوان ژَنٛجہِ، مگر وقت چھُ گوٚمُت، کِہیٖنۍ تہِ ہٮ۪کہٕ نہٕ کٔرِتھ۔ مےٚ چھُم پھیران، مےٚ کیٛاہ کرنو تِمن شُرٮ۪ن دۄن سۭتۍ۔ واے میانہِ خۄداے۔ دوٚپمو حظ، یہِ چٮ۪مو بہٕ تۄہہِ دوا، ییٚمہِ سۭتۍ بادشاہ بالکل تہِ ہیٚکہِ نہٕ وُترِتھ کِہیٖنۍ۔ تٔمِس ترٛٲیِو تُہۍ یہِ دۄہَے دۄہَے بَتَس منٛز، کھٮ۪نَس منٛز، یہِ تہِ تُہۍ غذا تٔمِس دِوان چھِو، تَتھ منٛز چھُ تٔمِس یہِ دوا ترٛاوُن۔ بس، کینٛہَن رٮ۪تَن منٛزٕے وٕچھِو تُہۍ، بادشاہ ہیٚکہِ نہٕ پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کھڑا تہِ دٔرِتھ کِہیٖنۍ۔ اَدٕ پَتہٕ کیٛاہ؟ حکوٗمت چھِ سٲلِم پَتہٕ تُہٕنٛدسٕے ناوَس۔ کٔرۍتو پَتہٕ عٲش، بوٗزوا؟ کٔرِو پَتہٕ عٲش۔ خبر أمِس بادشاہَس کیٛاہ دٔلیٖل چھِ، یہِ چھُنہٕ مےٚ تہِ وَنان کِہیٖنۍ۔ پریشان گوٚوُس بہٕ۔ نہ چھِ أہٕنٛدۍ شُرۍ یَتھ محل خانَس منٛز، تہٕ نہ چھُ بادشاہ پانہٕ ٹھیٖک۔ البتہ أہٕنٛز یۄس یہِ خانٛدارِنۍ چھِ، دوٚیِم خانٛدارِنۍ، مےٚ چھُ أمِس پٮ۪ٹھ شک۔ اگرے یہِ ٹھیٖک تہِ گٔے، تَمہِ پَتہٕ تہِ آو أمِس سۭتۍ آز حکیٖم مِلنہِ۔ ٲخٕر تھاوٕ بہٕ أمِس پٮ۪ٹھ نظر۔ بہٕ تہِ وٕچھِ ٲخٕر بادشاہ کیٛاہ چھُ مےٚ نِش چھُپاوان تہٕ أمِس وَرٕ خانٛدارنہِ ہٕنٛز کیٛاہ دٔلیٖل چھِ ٲخٕر۔ أمِس پَتہٕ کیٛاہ راز چھُ۔ وۄنۍ روزٕ بہٕ ہوشیار، بیٚیہِ روزٕ بہٕ بادشاہَس سۭتی۔ ٲخٕر کَڑٕ بہٕ راز سٲلِم نوٚن۔